سۄ چھِ وُنہِ اَنگوٗٹھ کرنٕے۔ بھائی صٲب، چلو۔ سۄ چھِ گاڑِ منٛز۔ سۄ گٔے گٲڑۍ اور۔ ژےٚ دِتُتھ فوٹو۔ فوٹو دِتُتھ۔ فوٹو، فوٹو۔ تُہۍ کۭتیٛاہ خۄش اَتھ سکوٗٹی نِنَس منٛز؟ اَدٕ صحیح، اَصٕل خۄش حظ۔ کٔژ ؤری ٲسِو گٔمٕتۍ فارم بٔرمٕتۍ؟ مےٚ حظ گٔے واریاہ ؤری یَتھ۔ ڈی سی صٲبُن کوٗتاہ شُکُر گُزار چھُکھ؟ صحیح حظ، صحیح۔ واریاہ شُکُر گُزار۔ کَتہِ چھِو روزان؟ أسۍ چھِ روزان گونٛگوٗ۔ گونٛگوٗ۔ اَہَن حظ۔ چلو۔ واریاہ خۄش۔ تُہۍ کوٗتاہ خۄش چھِو سکوٗٹی نِنَس منٛز؟ کیٛازِ أکِس ہینڈی کیپَس چھُ مُشکِلات گژھان پَکنَس منٛز؟ کۭتیٛاہ خۄش چھِو؟ واریاہ خۄش۔ اَسہِ ٲس تکلیٖف گژھان پَکنَس منٛز۔ أسۍ چھِ واریاہ خۄش۔ ڈی سی صٲبُن کوٗتاہ شُکُر گُزار چھِو؟ واریاہ شُکُر گُزار۔ سوشل ویلفیئرُک؟ واریاہ۔ یِہُنٛد تہِ؟ یوٗتاہ ہٮ۪کو نہٕ أسۍ ؤنِتھٕے، آ، بِلکُل۔ چلو، خۄدا تھٲینو تۄہہِ تہِ صحت تہٕ اَسہِ تہِ۔ آز اَنن سکوٗٹی، یِمن دِنہٕ موٹرایز فور ویٖلر سکوٗٹر۔ یِمو دوٚپ، أسۍ چھِ ڈی سی صٲب پُلوامہ محکمہ سوشل ویلفیئرٕکۍ واریاہ شُکُر گُزار، یِمو آز یہِ موٹرایز ٹرائسیکل سکوٗٹر دِتۍ اَسہِ۔ امیٖن صٲب، امیٖن صٲب، اَسہِ کر کَتھ۔